بسم الله الرحمن الرحيم۔ نہ پوچھیے کہ کیا حسین ہے، نہ پوچھیے کہ کیا حسین ہے، کیا حسین ہے، نہ پوچھیے کہ کیا حسین ہے۔ خدا کے دین کا ناخدا، خدا کے دین کا ناخدا، ہر ابتدا کی ابتدا، کرم کی انتہا حسین ہے۔ نہ پوچھیے کہ کیا حسین ہے، کیا حسین ہے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ لا حول ولا قوة إلا بالله العلي العظيم۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ الحمد لله رب العالمين۔ الصلاة والسلام على سيدنا ونبينا وشفيعنا وحبيب قلوبنا وطبيب نفوسنا أبي القاسم محمد صلى الله عليه وآله وعلى أهل بيته الطيبين الطاهرين، أما بعد، فقد قال رسول الله صلى الله عليه وآله وسلم: إن الحسين مصباح الهدى وسفينة النجاة۔ اللہ تبارک و تعالیٰ سُنٛد چھُ حمد و ثنا، ییٚمۍ اَسہِ یہِ عظیٖم دۄہ 3 شعبان المعظم اور عظیٖم نعمت انسٲنیت خٲطرٕ، بشریت خٲطرٕ، تمام آزاد انسانن خٲطرٕ، یِمن اندر اکھ حریت چھِ، یِمن اندر اکھ آزادگی چھِ، یِم غلٲمی نِش چھِ یژھان آزاد گژھٕنۍ، تِہنٛدِ خٲطرٕ سوٗزٕن بہتریٖن نعمت أزکہِ دۄہ سرکار سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام۔ کۭژاہ عظیٖم نعمت چھِ یہِ واللہ۔ اتھ عظیٖم نعمت پٮ۪ٹھ چھِ أسۍ پروردگار عالمس کُن سٮ۪ٹھاہ شُکر گُزار اور درود رحمت ٲسِن رحمت للعالمین صلی اللہ علیہ وسلمس پٮ۪ٹھ، ییٚمۍ سٕنٛدِس گرس منٛز، ییٚمۍ سٕنٛزِ آغوشہِ منٛز یُتھ نوٗر ترٛوو پروردگار عالمیٖنن۔ لہذا اتھ عظیٖم دۄہس پٮ۪ٹھ، یتھ مبارک دۄہس پٮ۪ٹھ چھُس بہٕ تمام مومنیٖنن، خصوصاً امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف، تس سٕنٛدۍ نائب حضرت امام خامنائی مدظلہ العالی، حضرت آیت اللہ سیستانی، جمیع علماء، مراجع کرام، بالخصوص تۄہہِ بزرگوارن، تۄہہِ جوانن، تۄہہِ مومنیٖنن، بیٚیہِ تِمن یِمن پٔزۍ پٲٹھۍ حسین علیہ الصلوۃ والسلام سُنٛد درس، حسین علیہ الصلوۃ والسلام سٕنٛز تعلیٖم، امام حسین علیہ الصلوۃ والسلام سٕنٛدِ پٲٹھۍ سُہ اکھ جذبہٕ، سُہ اکھ جوش، سُہ اکھ ولولہٕ چھُ کہِ أسۍ گٔژھۍ نہٕ ظُلمس اندر زندگی کرٕنۍ، بلکہِ یِہوٚے سرکار سید الشہداء علیہ الصلوۃ والسلام سُہ یہِ عظیٖم جملہٕ، مےٚ چھُ عزت کہِ موت چھُ مےٚ بہتر امہِ ذلت چہِ زندگی نِش۔ لہذا تۄہہِ سارنٕے چھُس بہٕ مبارک باد پیش کران، خصوصاً ییٚمہِ اہل بیت فاؤنڈیشن کہِ طرفہٕ۔ یِہُنٛد تہِ سٮ۪ٹھاہ شُکر گُزار، یِم وٕنکیٚس یہِ بہتریٖن قدم یِمو تُل۔ بہتریٖن کٲم چھِ وٕنکیٚس جایہِ جایہِ، گرن گرن منٛز واتناوُن یہِ انقلٲبی اکھ پیغام، یہِ انقلٲبی اکھ قدم۔ انشاءاللہ یِمن تہِ چھِ أسۍ مبارک کران، یِہنٛدِ توسط چھُ تۄہہِ مومنیٖنن نِش أسۍ یژھان یِم کینٛژھا عرٲیض واتناوٕنۍ۔ البتہ یہِ دۄہ چھُ سٮ۪ٹھاہ عظیٖم دۄہ، أسۍ ہٮ۪کو نہٕ یہِ بیان کٔرِتھ یتھ مختصر وقتس منٛز، مگر یہِ ضروٗری تُہنٛدِس خدمتس منٛز عرض کرُن۔ سرکار سید الشہداء علیہ الصلوۃ والسلام سُنٛد یہِ نوٗر ییٚلہِ از بطنِ مبارک حضرت فاطمۃ الزہرا سلام اللہ علیہا منٛز خٲرج گٔژھِتھ آو در آغوش رسول رحمت صلی اللہ علیہ وآلہ وسلم، آے رسول اللہ صلی اللہ علیہ وسلم کوٗتاہ خۄش سپُد، کیازِ زانان چھُ یِہوٚے چھُ سُہ بچہِ، یِہوٚے چھُ سُہ نوٗر میون یُس دُنیاہس تا روزِ قیامت انسٲنیتُک نوٗر بخشہِ۔ یہِ چھُ سُے نوٗر یُس تا روزِ قیامت تمام تِمن آزٲدی ہُنٛد جذبہٕ تھاون والٮ۪ن، حریتُک جذبہٕ تھاون والٮ۪ن، یِم یژھان چھِ کہِ زندگی گٔژھ بنٕنۍ خۄداے سٕنٛدِ خٲطرٕ اور سون موت تہِ گوٚژھ خۄداے سٕنٛدِ خٲطرٕ، یُتھ نوٗرا دیُت خۄداوندِ عالمن۔ ییٚمہِ ساتہٕ در آغوشِ رسول اللہ صلی اللہ علیہ وسلم آو ہٮ۪نہٕ، دپان امہِ پتہٕ دٔچھنِس کنس منٛز چھُس پران آذان اور کھوورِس کنس اتھ گوشے مبارکس منٛز چھُس پران اقامت۔ امہِ پتہٕ چھُس ناوٕ ہنا تہِ کران، سُہ ناو یُس پیغمبر خدا صلی اللہ علیہ وسلم چھُ بذریعہ جبریل امین پروردگار عالم ڈٲلۍ سوزان، تھاوُس سا ناو شبیر، یعنی حسین تھاوُس ناو۔ کیازِ حسین؟ اگر أسۍ وٕچھو، یہِ چھُ سُہ اکھ فیملی، یِتھ پٲٹھۍ أسۍ وٲڈسن چھُ آسان فیملی اکھ وٲڈس، مثلاً حسن، حسن، ییٚمہِ ساتہٕ یہِ ساروی کھۄتہٕ للہٕ موٚتہٕ پیارا آسہِ، یتھ أسۍ اردوَس منٛز چھِ ونان لاڈلا آسہِ، یہِ خانہٕ مول آسہِ، أمِس چھِ ونان حسین۔ آہا، کیُتھ ناوا تھووُس رسول رحمت صلی اللہ علیہ وسلم۔ واللہ چھِ أسۍ مبارک کران۔ کتھ حض کرو مبارک؟ پننِس پانس، پننِس مٲلِس ماجہِ، تِمن علماہن، تِمن مراجن، یِمو اسہِ صحیح تہٕ اصل دیٖن اسہِ تانۍ واتنوو۔ أسۍ سٮ۪ٹھاہ خۄشحال۔ لہذا ییٚلہِ امام حسین علیہ الصلوۃ والسلام ناو ہنا کٔرنس، روایت لیکھان، امہِ پتہٕ آو جبریل امین، سُہ پارچہِ دیُتنس، تتھ پارچس منٛز وولُن یہِ پنُن زُوٕ دان حسین علیہ الصلوۃ والسلام۔ میٖٹھ چھُ دِوان رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ بہرحال، تاریخ چھِ واریاہ مفصل، کِتھ پٲٹھۍ چھُ یہِ نوٗر پگاہ نوٗر دِوان۔ اگر آز پٔزۍ پٲٹھۍ کٲنٛسہِ، تُہۍ وٕچھِو، عالمِ انسانیت منٛز شیعہ اکہِ طرفہٕ، اہل سنت بیٚیہِ طرفہٕ، مسلمان اکہِ سایڈٕ، اکھ غیر مسلم تہِ چھُ ونان، اگر پٔزۍ پٲٹھۍ انقلاب چھُ انُن، حسین سُنٛد دامن۔ اگر پٔزۍ پٲٹھۍ آز اکھ غیر مسلم ونان، ہے، بہٕ نہ چھُسا نہٕ زانان پیغمبر رحمت صلی اللہ علیہ وسلم، مےٚ نہ چھنہٕ نالیج امیر المومنینس متعلق، مگر ییٚلہِ بہٕ بوزان چھُس انقلاب کربلا، مےٚ چھُ تران تتٮ۪تھ فکرِ کہِ یہِ چھُ سُہ بندے خدا اوسمُت خداے سُنٛد، یُس پانے چھُ پروردگار عالمیٖنن منتخب کوٚرمُت۔ یہِ چھُ سُے حسین۔ اللہ، وُنہِ چھِ لُکھ شٔنگِتھ، لُکھ چھِ غفلتس منٛز، مگر بہتریٖن شٲعر تہِ فرماوان، انسان کو بیدار تو ہو لینے دو، ہر قوم پکارے گی ہمارے ہے حسین۔ یا حسین کُس سا؟ یا حسین ہا چھُ سون۔ کیازِ؟ یہِ ہا چھُ عزت دِنہٕ وول، یہِ ہا چھُ حریت دِنہٕ وول، یہِ ہا چھُ انسٲنیت دِنہٕ وول۔ یِہوٚے حسین آو أزکہِ دۄہ۔ مبارک چھُ آز عالمِ اسلامس، مبارک چھُ آز تِمن انسانن، یِہنٛدِ خٲطرٕ حسین ونان، پروردگارا، ییٚمۍ ژٕ لوٚبُکھ، تٔمِس کیٛاہ روو؟ اور ییٚمِس ژٕ رووُکھ، تٔمۍ کیٛاہ لوٚب؟ بظٲہر حسین علیہ السلام گوٚو شہید، بظٲہر سرِ نازنین کھوٚت نیزس، مگر آز تہِ چھِ پرٛٮ۪تھ جایہِ پرٛٮ۪تھ سُہ حریت انسان دِوان صدا، نہ، میون چھُ حسین۔ اگر میون سر ژھیٚنہِ، مگر بہٕ ہٮ۪کہٕ نہٕ ذلت زندگی گُزٲرِتھ۔ لہذا دوستو، بس حسین علیہ الصلوۃ والسلام سٕنٛدِس درسگاہس منٛز چھِ أسۍ آز۔ آز وَنہٕ نہٕ بہٕ کٲنٛسہِ مورخین سٕنٛز کتھ، آز پرٛژھو خود، ؤلِو گژھو سید الشہداء سٕنٛدِس درسس منٛز۔ دوٚپُس، یا حسین، یا ابا عبداللہ، اسہِ تہِ کر سا نصیحت۔ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ سُہ آو، سُہ شخص اکھ در خدمت امام حسین علیہ الصلوۃ والسلام، عرض کوٚرُن، یا ابا عبداللہ، کیٛاہ سا چھُس عرض کران؟ اللہ اکبر، جاء الرجل، ییٚلہِ آو سُہ شخص، دوٚپنس، یا حسین، انی عاصی، ہے بہٕ حض چھُس گۄناہ گار۔ ہے أسۍ تہِ حض ونوس آز، ہے جوانو یا بزرگو، ہے أسۍ تہِ حض ونوس آز، حسین، أسۍ چھِ گۄناہ گار، مگر چون محبت چھُ، أسۍ چھِ تِہنٛدِس درسگاہس منٛز۔ دپان ییٚلہِ آو، دوٚپُس، بہٕ حض چھُسے گۄناہ گار، مگر تیُتھ گۄناہ گار چھُس، بہٕ چھُس نہٕ ہٮ۪کان، ولا اصبر، بہٕ نہ حض چھُس نہٕ ہٮ۪کان وۄنۍ صبرٕے کٔرِتھ، مےٚ حض چھُ گۄناہ گژھان تہٕ گژھان، مےٚ کٔرۍتو حض نصیحت، مےٚ کٔرۍتو حض پاک۔ بہتریٖن خوش نصیٖب چھِ تِم شخص یِم پٔزۍ پٲٹھۍ پرزٕناوَن دود۔ تہِ چھُ وٕنکیٚس، اگر کٲنٛسہِ پتہٕے آسہِ نہٕ مےٚ چھُ کورونا وایرس، سُہ کۭتہن کرِ خراب؟ اگر کٲنٛسہِ پتہٕے آسہِ نہٕ مےٚ چھُ دود، سُہ کتہِ ژھانٛڈِ علاج؟ مگر کوٗتاہ چھُ خۄش قسمت سُہ انسان، ییٚمِس گۄڈے ترِ دود فکرِ، سُہ ژھانٛڈِ ڈاکٹر۔ لہذا أمۍ وٕچھ بہتریٖن طبیب دوار بطبه، أمۍ وٕچھ سُہ ڈاکٹر یُس مےٚ علاج ہیٚکہِ کٔرِتھ۔ دوٚپنَس، یا ابا عبداللہ، بہٕ نہ حض چھُس نہٕ ہٮ۪کان گۄنہَس پٮ۪ٹھ صبرٕے کٔرِتھ، مےٚ حض چھُ یہِ گۄنہہ گژھان۔ دَپان امام حسین علیہ الصلوۃ والسلام ووٚتھُس، دوٚپنَس، مسا بامبر، وۄنۍ چھُے ژےٚ گۄنہٕے کَرُن، افعل، ژٕ دِ سا انجام خمسہ اشیاء، پانٛژھ کٲم دِ سا انجام، پتہٕ یُس گۄناہ تگی سُہ گۄناہ دِ انجام۔ سُہ گۄناہ کر ژٕ تمہِ ساتہٕ ییٚمہِ ساتہٕ ژٕ یہِ وٕچھکھ۔ حسین علیہ الصلوۃ والسلام چھُس فرماوان، افعل خمسة اشیاء واذنب ما شئت، گژھ سا خۄش یہِ ژےٚ گۄناہ تگی کرُن۔ دوٚپمَس، یا ابا عبداللہ، یہِ چھا کَتھ؟ دوٚپمَس، آہا۔ دوٚپمَس، فرمٲیِو حض، کیٛاہ چھُ مےٚ کَرُن؟ دوٚپُن، امام حسین علیہ السلام، تٔمِس نہٕ مےٚ وَنان، مےٚ گۄناہ گار، تۄہہِ جوانَن، تۄہہِ بُزرگَن خٲطرٕ یہِ صرف باعث تذکر، نصیحت چھُس پنٛنِس پانَس کَران ییٚمہِ دۄہ۔ ہاے کیُتھ عظیٖم دۄہ، آز چھُ خۄش حضرت زہرا سلام اللہ، یُتھ نوٗر دیٖد آس، یِہوٚے وَنان أمِس اَتھ درسَس منٛز۔ دَپان چھُس، یا گۄڈٕنیُک چیٖز، لا تأکل رزق اللہ، خۄداے سُنٛد رزق مہٕ کھےٚ۔ گژھ سا کر گۄناہ، واذنب ما شئت۔ یہِ چھُ شخص دِوان سورُے طرفو نظر، یا ابا عبداللہ، سُہ کُس رزق چھُ یُس نہٕ خۄداے سُنٛد چھُ؟ دوٚپمَس، چھے نا پتہ، یہِ چھُکھ نا زانان، ییٖژاہن چھے نا پتہ؟ دوٚپمَس، اہن حض۔ دوٚپمَس، تیٚلہِ مہٕ کر گۄناہ۔ ییٚلہِ پتہ چھے خۄداے سُنٛد رزق چھُ سٲلِم، تیٚلہِ مہٕ کر گۄناہ۔ دوٚپمَس، دوٚیِم؟ دوٚپمَس، دوٚیِم ہسا چھُے اخرج من ولایت اللہ، نیر خۄداے سٕنٛز ولایتہِ منٛز نٮ۪بر، خۄداے سٕنٛز سرپرستی منٛز نیر نٮ۪بر۔ واذنب ما شئت، پتہٕ دِ سا گۄناہ انجام۔ یا جوان واللہ، کۄس ولایت؟ قرآن چھُ دِوان امِچ دلیل، اللہ ولی الذین آمنوا یخرجہم من الظلمات الی النور۔ ییٚمِس خۄدا چھُ ولی، ییٚمِس رسول چھُ ولی، تٔمِس چھُ خۄدا ظلمات منٛز کڑان، نوٗرس منٛز تراوان۔ تٔمِس چھُ کڑان امہِ گٹہٕ کامہِ منٛز، امہِ تاریٖکی منٛز، انان چھُس حسین سٕنٛدِس اتھ سایس تل۔ مگر یُس گۄناہ کرِ، تٔمِس کیٛاہ کرِ؟ اللہ اکبر۔ تٔمِس کیٛاہ چھُ کران؟ تٔمِس چھُ امہِ نوٗرٕ منٛز کڑان، ظلماتس کُن تراوان۔ خۄدا بچٲیِن اگر ییٚمہِ دٲیرٕ منٛز أسۍ نٮ۪بر نیرو۔ خۄدا بچٲیِن اگر أسۍ امام حسین علیہ السلام سٕنٛز ولایتہِ منٛز نیرو، خۄداے سٕنٛز ولایت۔ والذین کفروا، یا ییٚمۍ زن کفر دیُت، اولیاؤہم الطاغوت، تِہنٛدۍ ولی چھِ طاغوت، سرکش، تِہُنٛد ولی چھُ وقتُک ظٲلِم تہٕ جٲبِر، یُس ترٛایہِ ولایتُک دامن، تٔمِس چھُ امے سُکھ دامن رٹُن۔ یُس ولایتس کرِ وٕنکیٚس مخالفت، تٔمِس چھُ ضروٗری اسرائیل امریکُک دامن رٹُن۔ اور أمۍ سٕنٛدِ خٲطرٕ ونان قرآن، اے، یِم ہسا چھِ تِم، یِم نوٗرٕ منٛز چھِ نیران الی ظلمات، تاریٖکس منٛز چھِ اژان۔ لہذا دوٚپنس، یا ابا عبداللہ، یہِ نہ چھُنہٕ مُمکِنٕے۔ دوٚپنس ترٛیٚیِم، اطلب موضعا لا یراک اللہ، ژھانٛڈ سا سۄ جایا ییٚتٮ۪تھ نہٕ خۄدا وٕچھی، گژھ کر گۄناہ۔ واللہ، آز لٲگۍ یِم CC camera, آز چھِ أسۍ ہٮ۪کان کانٛہہ ٹریس کٔرِتھ، مگر خۄدایَن چھُ 1400 ؤری برٛونٛہہ ووٚنمُت، الم یعلم بان اللہ یری۔ ہے جوانا، آز چھُکھ گۄناہ کران، گۄڈٕ چھُکھ دِوان نظر CC camera, ہے خۄدایَن ہا چھُے 1400 ؤری برٛونٛہہ تھوٚومُت، کیٛاہ ژٕ چھُکھ نہ زانان خۄدا چھُے وٕچھان؟ الم یعلم بان اللہ یری۔ حضرت امام خمینی علی اللہ مقامہ فرماوان، دپان، دنیا، یہِ عالم چھُ، عالم در محضر خداست، در محضر خدا معصیت نکنید۔ یا چھُ سٲلِم عالم خۄداے سٕنٛدِ نگرٲنی منٛز، مہ کٔرِو گۄناہ۔ اور فرماوان، بس جلدی چھُس کران، ژوٗرِم چھُس فرماوان، اذا جاء ملک الموت، ییٚمہِ ساتہٕ حضرت عزرائیل یی، گژھ سا تتھ جایہِ یوٚتتھ نہٕ سُہ واتہِ، پتہٕ کر گۄناہ۔ یہِ کُس روایت چھِ؟ حضرت سلیمان علیٰ نبی علیہ السلام، أمِس اوس اللہ تعالیٰ ہن دِژمٕژ تمام طاقت، پاور ٲسٕس دِژمٕژ، ہوا اوس أمِس مسخر، اوس أمۍ سٕنٛدِس اَتھَس منٛز۔ دَپان شخص اکھ آو أمِس نِش بِہِتھ، أمۍ وٕچھ دروازٕ پٮ۪ٹھ بیٛاکھ نفر۔ دوٚپنَس، اے نبی اللہ، بہٕ حض چھُس أمِس کھوژان، مےٚ ترٛاو تہٕ کُنہِ جایہِ۔ دوٚپمَس، وَن کوٚت چھُے گژھُن؟ دوٚپمَس، مےٚ ترٛاو، مثلاً کٔشیٖرِ پٮ۪ٹھ ترٛاو مےٚ دِلہِ منٛز۔ دَپان أمۍ کوٚر ہواہَس حُکُم تہٕ یہِ ترٛووُکھ۔ ییٚلہِ پگاہ دوٚیمہِ دۄہ یہِ شخص آو بیٚیہِ، حضرت سلیمانن کوٚرُس آلو، یا تَلہ یوٗرۍ وَل۔ یہِ اوس حضرت عزرائیل علیہ السلام۔ دوٚپنَس، ہے، راتھ کھوژنوتھَن یہِ بنٛدَے خۄدا، ژےٚ کیٛاہ گوٚے؟ دوٚپنَس، ہے، بہٕ اوسُس سونٛچان، 2 مِنٹہِ، 3 مِنٹہِ پَتہٕ چھُ أمِس موت دِلہِ منٛز، یہِ چھُ بِہِتھ کٔشیٖرِ۔ مگر أمۍ حظ ووٚن پانَے، مےٚ واتناو، بہٕ گوس، مےٚ کوٚڑ أمِس تَتٮ۪تھ زُو۔ لہذا اگر یژھان چھِو جوانو، تُہۍ چھِو امام حسین علیہ السلام کِژھ وَتھ چھِ اَسہِ ہاوان۔ یہِ نا ماجہِ دِل پھٕٹراوان پھٕٹراوان حضرت عزرائیل زُو کَڑِ۔ یہِ نا بیٚنہِ ظُلُم کران کران زُو کَڑِ۔ یہِ نا کٲنٛسہِ ہُنٛد دِل پھٕٹراوان پھٕٹراوان دِل یہِ کَڑِ، زُو کَڑِ۔ یہِ نا کٲنٛسہِ ظُلُم کران کران، یہِ نا کٲنٛسہِ مظلوٗم سُنٛد حق کٲنٛسہِ غصب کران کران زُو نیرِ۔ ہے کھوژ، امام حسین علیہ السلام چھِ دپان، گژھ توٚتتھ، تتٮ۪تھ کر گۄناہ، ییٚتٮ۪تھ نہٕ خۄدا، ییٚتٮ۪تھ نہٕ ملکٕنۍ موت یی۔ اور پوٗنٛژِم تہٕ ٲخری کر عرض، اذا ادخلک مالک فی النار فلا تدخل فی النار۔ ییٚمہِ ساتہٕ یِم جہنمٕکۍ موکل دار ہٮ۪کنَے ژےٚ ژانٕنۍ جہنمس، ژٕ نہ أژۍ زِ نہٕ کِہیٖنۍ۔ اگر چھی طاقت، گژھ کر گۄناہ وۄنۍ۔ مگر دوٚپنَس، یا ابا عبداللہ، بہٕ حظ چھُس توبہٕ کران، بہٕ چھُس استغفار کران۔ ہے، یہِ نہ حظ چھُنہٕ مُمکِنٕے، یِم پانٛژھ چیٖز تۄہہِ فرمٲیِو، بہٕ نہ حظ ہٮ۪کہٕ نہٕ یِم پانٛژھ چیٖز کُنہِ جایہِ تہِ یَتھ دُنیاہَس منٛز انجام دِتھ۔ امام حسین چھُس پتہٕ دستِ مُبارک ترٛاوان سیٖنَس پٮ۪ٹھ، خۄدایا، ییٚمۍ سٕنٛز یہِ شہوت، خۄدایا، ییٚمۍ سُنٛد یہِ گۄنہُک، یُس أمِس وٕنکٮ۪س چھُنہٕ بے قرار چھُس کران یہِ گۄناہ، خۄدایا، اَتھ کَرُس شفا۔ اور یہِ شخص دپان، واللہ، امہِ پتہٕ تہٕ زندگی منٛز اوسُس کوٗشش کران اور میانہِ اتھٕ گوٚو نہٕ۔ یہِ گوٚو امام حسین علیہ السلام۔ اکھ درس چھُ یہِ، نہ، پانٛژھ درس چھِ سانہِ خٲطرٕ۔ یِہوٚے حسین آو أزکہِ دۄہ۔ أسۍ چھِ مُبارک کران رسول رحمت صلی اللہ علیہ وآلہ وسلمس۔ أسۍ چھِ مُبارک کران حضرت زہرا سلام اللہ علیہس، امیر المومنین علیہ السلامس، امام حسن مجتبیٰ ہس۔ بس یہِ مُبارک دۄہ چھُ آز، لہذا جوانو، مہٕ کٔرِو کانٛہہ گۄناہ، یا بُزرگو، مہٕ کٔرِو گۄناہ۔ پننِس پانس چھُس ونان، اگر گۄناہ کوٚرو، ابا عبداللہ الحسین چھُو نہٕ رٲضۍ۔ اور پتہٕ کوٗتاہ تہِ أسۍ ودو، سُہ ودُن لگہِ نہٕ کُنہِ۔ لہذا أسۍ کرو پنُن دِل پاک، پنٕنۍ زبان پاک۔ پتہٕ ییٚلہِ أسۍ یا حسین دِمو صدا، تمہِ ساتہٕ کرِ پٔزۍ پٲٹھۍ امام حسین اَسہِ حل مُشکل۔ بس بہٕ چھُس یتھ دۄہس پٮ۪ٹھ تمام عالمِ انسانیتس، یِم حریتُک جذبہٕ چھِ تھاوان، یِم ظُلمس خلاف چھِ آواز سخنی، درہمی، قلمی بُلند کران، تِمن خٲطرٕ اور تِمن انسانن یِمن پٔزۍ پٲٹھۍ حسین سُنٛد محبت، عشق تہٕ معرفت چھِ، تِمن چھُس مُبارک باد پیش کران۔ اور اللہ تعالیٰ دِیِن توفیق اَسہِ سارنٕے امام حسین علیہ السلام سُنٛد یہِ عظیٖم دۄہ مناونُک اور اتھ منٛز خۄدایس چھِ استغفار کران تِمن گۄنہن یِمو گۄنہو سۭتۍ اَسہِ وقتُک امام سپُن ناراض۔ پروردگارا، تِمن گۄنہن کر اَسہِ گُزران اور اَسہِ کر معرفت، محبت، زیارت امام حسین علیہ السلام والسلام در دنیا و در آخرت نصیب۔ بس یہِ اکھ دعا کرو، تُہنٛز زحمت کر تمام۔ اللهم اجعلني عندك وجيها بالحسين عليه السلام في الدنيا والآخرة. والسلام عليكم ورحمة الله وبركاته.